السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله رب العالمين. والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. أما بعد، قال الله تعالى في كتابه المجيد والفرقان الحكيم: إنما أموالكم وأولادكم فتنة والله عنده أجر عظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم حاسبنا حسابا يسيرا. اللهم أعني على سكرات الموت. اللهم أعني على غمرات الموت. اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم حاسبنا حسابا يسيرا. اللهم حاسبني حسابا يسيرا. اللهم اهدنا الصراط المستقيم. اللهم آت نفسي تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. يا أرحم الراحمين. آمين يا رب العالمين. مہربان فخرِ گلستان رحمة للعالمين۔ جان کوتاہ جان و جانان رحمة للعالمين۔ تھکھ دِوان یامت چھُ ڈیرٕ تراهم۔ شانداران رحمة للعالمين۔ یس نہٕ کینٛہہ چھُے نٲلۍ آسان، تس ولان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ غٲرس چھایہِ باوان رحمة للعالمين۔ چھُے پٔچھِس آرام تھاوان، کھِرکہٕ وتھرُن چھِس کران۔ مگر شاندٕ روٚستُے ڈاپھ ترٛاوان رحمة للعالمين۔ نااہل بے زٲنۍ اِنسان، کٔنٛڈۍ چھکان تہنٛزن وتن۔ مگر یورٕ لولٕکۍ پوش وتھران رحمة للعالمين۔ مہربان فخرِ گلستان رحمة للعالمين۔ جان کوتاہ جانو جانان رحمة للعالمين۔ تمام قسمٕکۍ حمد و ثنا، تعریف و تمجید اللہ رب العزتس کُن حق، بیش بیش بہا درود و سلام، درود و رحمت، درود و برکات پیغمبر اسلام، شمس الضحیٰ، بدر الدجیٰ، امام کائنات، امام مجاہدین اسلام، امام کعبہ، امام سرور سرورا، حضرت محمد مجتبیٰ صلی اللہ علیہ وسلم، ییٚمۍ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مٲدانس منٛز، پرٛٮ۪تھ کُنہِ معاملس اندر پننٮ۪ن اُمتین ہوو وتھ، پننٮ۪ن اُمتین کٔر رہبری، پننٮ۪ن اُمتین بخٕش رہبری۔ ٹاٹھیو، پٔتمہِ جمعۃ المبارکس پٮ۪ٹھ بوٗزوٕ تۄہہِ، یُس سون موضوع اوس، سُہ اوس خودکشی اکھ سنگین گۄناہ، یُس خودکشی وٕنکیٚنس معاشرس منٛز لبنہٕ یِوان چھُ۔ أزکہِ جمعُک عنوان آسہِ انشاءاللہ المستعان موجودہ دورٕکۍ کینٛہہ مختلف فتنہٕ، یِمن منٛز اکھ مُسلمان، اکھ مُسلمان ٲسِتھ آسنہٕ سۭتۍ سۭتۍ اکھ مومِن تہِ، اکھ دیٖندار تہِ، ہر اکھ سُہ اِنسان ڈایریکٹلی یا اِنڈایریکٹلی چھُ آمُت ولنہٕ اتھ فتنس منٛز۔ قرآن مقدس کران بیان، سورہ انبیاء، آیت نمبر 35، ییٚمہِ ساتہٕ تُہۍ مطالعہ کٔرِو۔ رۄب کران بیان، أسۍ ہسا چھِ امتحان ہٮ۪وان پننٮ۪ن بندن، چاہے سُہ امتحان خٲرُک ٲسۍتن یا شرُک ٲسۍتن۔ ٲخٕر کار یہِ دُنیا ترٲیِتھ چھُ ہر أکِس بندس مےٚ برونٛٹھ کنہِ قیامتس منٛز کھڑا سپدُن۔ یہِ فتنہٕ کیٛاہ چھُ؟ یہِ فتنہٕ چھُ کُنہِ ساتہٕ ہٮ۪کان خۄشحٲلی ہُنٛد تہِ ٲسِتھ۔ یہِ فتنہٕ چھُ کُنہِ ساتہٕ ہٮ۪کان مالُک تہِ ٲسِتھ۔ یہِ فتنہٕ چھُ ہٮ۪کان کُنہِ ساتہٕ زٔمیٖنُک تہِ ٲسِتھ۔ یہِ فتنہٕ چھُ ہٮ۪کان کُنہِ ساتہٕ اولادن ہُنٛد تہِ ٲسِتھ۔ یہِ فتنہٕ چھُ ہٮ۪کان کُنہِ ساتہٕ شہرتُک تہِ ٲسِتھ۔ بہرحال، اِنسان چھُ پننہِ پننہِ اعتبار کُنہِ نتہٕ کُنہِ فتنس منٛز مبتلا سپدان۔ قرآن مقدس چھُ کران بیان، سورہ تغابن، سورہ نمبر 64، آیت نمبر 15س اندر، "انما اموالکم و اولادکم فتنہ واللہ عندہ اجر عظیم۔" مال تہٕ بیٚیہِ اولاد، یہِ ہسا چھُ بسا اوقات اِنسانس فتنُک بٲعث بناوان، فتنس منٛز مبتلا کران۔ اور ییٚمہِ ساتہٕ اِنسان اولاد کہِ باعث، مال کہِ بدولت چھُ فتنس منٛز مبتلا سپدان، نتیٖجہٕ چھُ یہِ نیران، یہِ اِنسان چھُ دیٖنہٕ نِش غٲفِل گژھان۔ اور بہتریٖن اجر یُس پروردگارس نزدیٖک چھُ، سُہ چھُ موٗجوٗد خۄدایس نزدیٖک۔ مال تہٕ اولاد چھُنہٕ موٗجوٗد۔ میانیو ٹاٹھیو، یہِ چھُ ییٚمہِ اُمتُک گۄڈٕنیُک فتنہٕ۔ فتنہٕ چھِ ونان آزمٲیشہِ۔ فتنہٕ چھِ ونان آزمٲیشہِ منٛز مبتلا سپدُن۔ گۄڈٕنِچ آزمٲیشہِ منٛز یا فتنس منٛز چھُ مبتلا سپدان یہِ اِنسان، نبی علیہ الصلوۃ والسلام سُنٛد اُمتی۔ یا تہِ چھُس مالُک بھوٗت گژھان سوار، یا تہِ چھِ اولاد تِتھۍ نافلک نیران، یہِ چھُ پننِس مٲلِس تہٕ ماجہِ فتنس منٛز مبتلا، یُس وٕنکیٚنس أسۍ وٕچھان دٔچھِنۍ کھووُر۔ یہِ چھُ گۄڈٕنیُک فتنہٕ۔ دوٚیِم فتنہٕ کوٚرُکھ بیان، ییٚمہِ اُمتٕکۍ مُختٔلِف فتنہٕ، یِمو منٛز دوٚیِم میانیو بُزرگو ساتھیو، یہِ چھُ شہواتن ہُنٛد فتنہٕ آسان۔ شاباش، یہِ چھُ آسان شہواتن ہُنٛد فتنہٕ۔ شہوات چھِ أکِس اِنسانس مُختٔلِف طریٖقو سوار گژھان۔ یا تہِ گٔیَس لڑکی سوار تہٕ یہِ چھُ اَمہِ شہوتُک شِکار سپدان۔ یا تہِ چھُس مالُک محبت تیوٗت گژھان، یہِ چھُ اَمہِ شہوتُک شِکار گژھان۔ یا تہِ چھُس زٔمیٖنُک فتنہٕ آسان تہٕ یہِ چھُ اَتھ شہوتس منٛز مُبتلا سپدان۔ یا تہِ چھُ غٲر محرمن سۭتۍ تعلق روزان تہٕ یہِ چھُ اَتھ منٛز مُبتلا۔ یِم چھِ مُختٔلِف شہوات، یِم چھِ مُختٔلِف فتوٗن، یِم چھِ مُختٔلِف فتنہٕ، یَتھ منٛز بنی آدم وٕنکیٚنَس لبنہٕ یِوان چھُ۔ عموٗمی سطحس پٮ۪ٹھ گوٚو ٲسۍتھٕے، خصوٗصیت سان چھِ اَتھ منٛز دیٖنی افراد تہِ مُلوث سپدان۔ یہِ چھُ دوٚیِم فتنہٕ۔ قرآن مقدس کران بیان اتھ منٛز، "زین للناس حب الشہوات من النساء والبنین والقناطیر المقنطرة من الذهب والفضة والخیل المسومة والانعام والحرث۔" سورہ آل عمران، آیت نمبر 14، سورہ نمبر 3۔ رب کران بیان، لوٗکن منٛز ہسا چھُ اَسہِ مُزین کوٚرمُت۔ لُکن برونٛٹھ کنہِ ہسا چھُ اَسہِ محبت ٲسِتھ، محبت ترٲیِتھ، یِم چیٖز مُزین کٔرمٕتۍ، یِم چیٖز سجٲومٕتۍ۔ کیٛاہ؟ مستوٗراتن ہُنٛد فتنہٕ چھُ لبنہٕ یِوان، نیٚچِیَن ہُنٛد فتنہٕ چھُ لبنہٕ یِوان، سۄنُک تہٕ چاندِ ہُنٛد چھُ فتنہٕ لبنہٕ یِوان۔ جمع کردٕ خزانن ہُنٛد محبت ترٲوِتھ چھِ یِمن چیٖزن ہٕنٛز مُزین کرنہٕ آمٕژ۔ یُتُے یوت نہٕ کینٛہہ، مُختٔلِف قٕسمہٕ کٮ۪ن گُرٮ۪ن تہٕ مویشین ہُنٛد محبت۔ یُتُے یوت نہٕ کینٛہہ، اتھ آیہ مبارکس منٛز لیکھِتھ، زٔنہِ ڈوریُک محبت ترٲوِتھ چھُ آمُت مُزین کرنہٕ۔ امے موٗجوٗب وٕچھِو تُہۍ، اولادن ہُنٛد محبت چھُ انسانس بعضے تیوٗت سوار گژھان، یہِ چھُ أمِس دیٖنہٕ نِش غٲفِل۔ زٔنہِ ڈوریُک تہِ چھُ أکِس انسانس محبت آسان، سۄنُک تہِ محبت آسان، چاندِ ہُنٛد تہِ محبت آسان، یہِ حظ یہِ فصلُک تہِ محبت آسان۔ اگر أمِس رٕتۍ پہم گُرۍ گرس منٛز مویشی آسن، تِمن ہُنٛد محبت تہِ بعضے اوقات انسانس گژھان۔ قرآنِ مقدس کران بیان، ذالک متاع الحیاة الدنیا۔ یہِ ہسا چھِ، یِم چیٖز ہسا چھِ زندگی ہٕنٛدۍ متاع، زندگی ہُنٛد سامان۔ واللہ عندہ حسن المآب۔ قرآن کران بیان، اصل ٹھِکانہٕ ہسا چھُ ٲخرتس منٛز موٗجوٗد تھوٚمُت ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ چھُس مۄختصر ونان تۄہہِ، کم کم فتنہٕ چھِ وٕنکیٚنس یتھ اُمتس منٛز سپٕدمٕتۍ۔ کمن کمن فتنن منٛز چھُ اکھ دیندار تہٕ بے دیٖن چھُ ٲسۍتھٕے یِمن چیٖزن منٛز مُلوث سپُدمُت۔ ترٛیٚیِمہِ چیٖزُک فتنہٕ ییٚمہِ اُمتُک، سُہ گوٚو شُبہات۔ تھدِ پہم ؤنِو، شاباش، سُہ گوٚو شُبہاتن ہُنٛد فتنہٕ۔ شُبہاتن ہُنٛد فتنہٕ کیٛاہ؟ انسانن بوٗز کُنہِ جایہِ کتھ۔ سورہ حجرات آیت نمبر 6 کران بیان، سورہ حجرات سورہ نمبر 51۔ رۄب کران بیان، ییٚمہِ ساتہٕ تۄہہِ کانٛہہ آسِوٕ یِوان خبر ہٮ۪تھ، آیہ مبارک چھےٚ نا سۄ زیٖٹھ، یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ الی آخر۔ ییٚمہِ ساتہٕ ہسا کانٛہہ فاسق تۄہہِ برونٛٹھ کنہِ آسہِ کانٛہہ خبر ہٮ۪تھ یِوان، اتھ خبرِ ٲسۍزیو گۄڈٕنٮ۪تھ تحقیٖق۔ یہِ چھُنہٕ ییٚمۍ اُمتن ہیوٚچھمُت وُنیُس تام کینٛہہ۔ شُبہاتن ہُنٛد فتنہٕ کیٛاہ گوٚو؟ سُہ گوٚو میانیو ٹاٹھیو یہِ، مےٚ بوٗز حٲج صٲبس مُتعلق کانٛہہ کتھ، تحقیٖق کرنہٕ بغٲر چھُس بہٕ یہِ برونٛٹھ پکناونٕچ کوٗشش۔ یہِ چھُنہٕ شریعتس اندر جٲیز کینٛہہ، یہِ چھُنہٕ شریعتس منٛز جٲیز کینٛہہ۔ اتھ چھُ منع کوٚرمُت خۄدایَن تہٕ خۄداے سٕنٛدۍ رسوٗل۔ پننہِ شُبہات سۭتۍ، پننہِ چاپلوٗسی سۭتۍ کیٛازِ کرہون کانٛہہ انسان بدنام؟ یہِ چھُنہٕ دیٖنُک شعار تہٕ طریٖقہٕ کینٛہہ۔ یہِ گوٚو ترٛیٚیِم شُبہہٕ، یہِ گوٚو ترٛیٚیِم فتنہٕ ییٚمہِ اُمتُک، یتھ منٛز وٕنکیٚنس اُمت مُلوث چھِ سپٕزمٕژ۔ تُہۍ وٕچھِو، گرِ پٮ۪ٹھے کٔرِو شروٗع۔ اتھ فتنس منٛز یُس یہِ شُبہاتُک فتنہٕ سپُدمُت چھُ، اکھ أکۍ سٕنٛز بدنٲمی کرٕنۍ۔ تُہۍ وٕچھِو، امہِ سۭتۍ چھِنہٕ بٲژ زٕ تہِ ہٮ۪کان محبت سان روٗزِتھ، امہِ سۭتۍ چھُنہٕ رشتہٕ تہِ قٲیِم روزان کینٛہہ، امہِ سۭتۍ چھُنہٕ ہمساے ہمساے سُنٛد روزان کینٛہہ، امہِ سۭتۍ چھُنہٕ مولوی مُقتدی سُنٛد روزان کینٛہہ، امہِ سۭتۍ چھُنہٕ انسان انسان سُنٛد روزان۔ لہذا کٔرِتھ، ییٚمہِ ساتہٕ کانٛہہ خبر انسانس برونٛٹھ آسہِ پکناوٕنۍ، اتھ متعلق گژھِ انسانس گۄڈٕنیتھ سالِڈ کانٛہہ جواب آسُن۔ یہِ گوٚو بیٛاکھ فتنہٕ ییٚمہِ اُمتُک۔ بیٛاکھ اکھ فتنہٕ چھُ یتھ اُمتس منٛز لبنہٕ یِوان، سُہ گوٚو میٖڈیاہُک فتنہٕ، سوشل میٖڈیاہُک فتنہٕ۔ یہِ کیٛاہ گوٚو؟ یہِ فتنہٕ گوٚو یہِ، ییٚمہِ ساتہٕ سٲنۍ جرنلسٹ حضرات خبر چھِ ونان، کانٛہہ نیوز پیج چھِ چلاوان، کانٛہہ یوٗٹیوب چینل چھِ چلاوان، اتھ منٛز چھِنہٕ صداقت آسان بٔرِتھ، الا ماشاء اللہ، سارنٕے ہٕنٛز کتھ نہٕ۔ اکثر چھُ وٕنکیٚنس یی وٕچھنہٕ یِوان۔ انسان چھُ پنُن TRP بڑاونہٕ خٲطرٕ اپُز کتھ تہِ کُنہِ ساتہٕ میڈیاہس پٮ۪ٹھ بیان۔ یہِ پزِ نہٕ یِمن باین کرُن کینٛہہ۔ امہِ سۭتۍ تہِ چھُ یہِ اُمت فتنس منٛز مبتلا سپدان۔ مثال کے طور پر، کُنہِ قومس متعلق کوٚرُکھ تِتھ کٔنۍ مِس انٹرپریٹ یہِ قوم، آسان چھُنہٕ اتھ شہرس منٛز سپُدمُت کینٛہہ، مگر باقین لوٗکن یہِ ہاونہٕ موٗجوٗب کہِ اتہِ کیٛاہ چھُ سپدان، یہِ چھُنہٕ اسلامس منٛز جٲیز کینٛہہ۔ یہِ کردار چھُ زیادٕ غٲر مسلمان ہاوان۔ میڈیاہُک بیٛاکھ فتنہٕ۔ اگرچہ سوشل میڈیا چھُ اکھ بہتریٖن پلیٹ فارم، یتھ پٮ۪ٹھ اکھ انسان پنٕنۍ کتھ ہیٚکہِ باقین لوٗکن تام واتنٲیِتھ۔ انسان ہیٚکہِ اتھ منٛز دعوت الی اللہ کٔرِتھ، دعوت دین ؤنِتھ، خدایس تہٕ خداے سٕنٛدِس رسول سٕنٛز پہچان کرنٲیِتھ، رٕژٕ رٕژٕ خبرٕ ؤنِتھ، یہِ چھُ اجرُک باعث۔ مگر اتھ سوشل میڈیا چھُ اکھ غلط استعمال تہِ یِوان کرنہٕ۔ ییٚمہِ ساتہٕ انسانن سوشل میڈیا کوٚر غلط استعمال، امہِ چھُنہٕ غٲر محرم کورِ پتہٕ فیس ٹُو فیس سمکھنٕچ ضروٗرت پٮ۪وان۔ مٲلِس چھِ خبر آسان شاید بچہِ چھُ کلاس دِوان، بچی چھِ سبق پران، مگر یہِ چھُ امہِ ساتہٕ بدلٕے سبق آسان پران۔ یہِ چھُ انٹرنیٹُک بیٛاکھ اکھ فتنہٕ یتھ اُمتس منٛز لبنہٕ یِوان۔ لہذا کٔرِتھ میانیو ٹاٹھیو، میانیو بزرگو، ساتھیو، پننٮ۪ن باین چھم گُزٲرِش یہِ، ییٚمہِ سٹیج پٮ۪ٹھ ییٚمہِ ساتہٕ تہِ سوشل میڈیا استعمال کرو، گۄناہ چھُنہٕ کرُن کینٛہہ، یہِ چھُ بہتریٖن سورس اکھ، مگر یہِ کرو جٲیز صوٗرتس منٛز استعمال۔ شاباش، یہِ کرو جٲیز صوٗرتس منٛز استعمال۔ اتھ پٮ۪ٹھ ونو دیٖن، اتھ پٮ۪ٹھ ونو خدایس تہٕ خداے سٕنٛدِس رسول سٕنٛز کتھ۔ اگر جرنلسٹ حضرات تہِ چلاوان چھِ مختلف پیجز، تمہِ ساتہٕ تہِ آسو نیوز سۄے ونان یۄس حقیٖقت آسہِ دُنیاہس منٛز سپدان۔ یہِ چھُ بیٛاکھ اکھ فتنہٕ سوشل میڈیا، یتھ اُمتس منٛز وٕنکیٚنس لبنہٕ یِوان۔ بیٛاکھ اکھ فتنہٕ چھُ یتھ اُمتس منٛز لبنہٕ یِوان۔ بہٕ چھُس مختصر مختصر یِمن چیٖزن ونان، تاکہِ تۄہہِ ترِ فکرِ، یتھ اُمتس منٛز چھُ وٕنکیٚنس کم کم فتنہٕ رونما سپٕدمٕتۍ یا سپدان چھِ۔ بیٛاکھ فتنہٕ یتھ اُمتس منٛز، اسلامی ممالکس منٛز یِم تہِ مسلمان بسان، تِمن درمیان چھِ یِوان بدامنی پھٔہلاونہٕ۔ تھدِ پہم ؤنِو حض۔ تِمن درمیان چھِ یِوان بدامنی پھٔہلاونہٕ۔ سُہ کیٛاہ گوٚو؟ مسلمان ایریا کوٚرُکھ ٹارگیٹ کُنہِ جایہِ۔ انسان چھُ دیٖنٕچ کتھ ونان، انسان چھُ خدایس تہٕ خداے سٕنٛدِس رسول سُنٛد پیغام ونان، مگر اتھ شہرس منٛز چھِ تِم لوٗکھ بسان، تۄہہِ ترِ یہِ پانہٕ فکرِ حض انڈایریکٹلی۔ شہرس منٛز چھِ تِم آسان بسان، یِم بلیک شیٖپس چھِ آسان، یِم مُخبِری کران چھِ، یِم چھِنہٕ دیٖندارن بسنہٕ دِوان اتھ شہرس منٛز۔ اُمتس منٛز پھٔہلٲوٕکھ بدامنی، مسلمانن درمیان پھٔہلٲوٕکھ بدامنی۔ ییٚمہِ ساتہٕ بدامنی شہرس منٛز پھٔہلے، اتہِ چھُ مسلمان قتل تہِ یِوان کرنہٕ، اتہِ چھُ مسلمان زندانن منٛز بند تہِ یِوان کرنہٕ، اتہِ چھُ مسلمان شراب تہِ یِوان چاوناونہٕ۔ اتہِ چھِ بالکل بیٹنگ آسان۔ اتہِ چھُ مسلمان باقٕے فتنن منٛز یِوان ملوث تہِ کرناونہٕ، مگر یہِ چھُنہٕ مسلمانس تہٕ دیندارس سمجھ تران۔ امتس منٛز، اسلٲمی ممالکن منٛز فتنہٕ برپا کرُن، یہِ چھُ وٕنکیٚنس منٛز ساروی کھۄتہٕ بوٚڑ فتنہٕ یتھ امتس منٛز لبنہٕ یِوان۔ میانیو ٹاٹھیو، بزرگو، ساتھیو، ییٚمہِ ساتہٕ یہِ فتنہٕ یتھ امتس منٛز لبنہٕ یِوان چھُ، انسان چھُ پریشان سپدان، انسان چھُ انتشارُک شکار سپدان، انسان چھُ شبہاتن ہُنٛد شکار سپدان، انسان چھُ مصیبتن ہُنٛد شکار سپدان۔ أمِس انسانس ییٚمہِ ساتہٕ یِم فتنہٕ دٔچھِنۍ تہٕ کھووٕرۍ، پتہٕ تہٕ برونٛٹھٕ چھِ نظرِ یِوان، أمِس چھُنہٕ پتہٕ عبادت کرنس تہِ مزٕ یِوان، أمِس چھُ نماز پرنس تہِ پتہٕ سکوٗن یِوان کینٛہہ۔ رسول کائنات علیہ الصلوۃ والسلامن کوٚر بیان، یتھ امتس منٛز وۄتھن تِم فتنہٕ، تِم چھِ حضوٗرن ہٕنٛدِ وقتہٕ بعضے گٔمٕتۍ، بعضے چھِ وٕنکیٚنس گژھان، یا بعضے چھِ گژھن وٲلۍ۔ بیٛاکھ اکھ فتنہٕ آسہِ یتھ امتس منٛز، سُہ گوٚو یہِ، وقت آسہِ قریب قریب سپدان۔ شاباش، وقت آسہِ، امیُک مطلب کیٛاہ گوٚو؟ اتھ چھِ زٕ معنی کٔڑمٕتۍ محدثین عظامو۔ اکھ معنی گوٚو یہِ، یتھ گۄناہس پرٛٲنِس زمانس منٛز رٮ۪تھ اوس لگان کرنس، شاباش، رٮ۪تھ اوس لگان، سُہ گۄناہ چھُ وٕنکیٚنس سیکنڈن منٛز گژھان۔ سُہ گۄناہ چھُ وٕنکیٚنس سیکنڈن منٛز گژھان۔ مثال، اللہ تعالیٰ کٔرِن اَسہِ حفاظت۔ اگر انسانس ٲس بدکٲری آسان کرٕنۍ، أمِس ٲسۍ کینٛہہ دۄہ لگان، سَنٛز پٮ۪وان کرُن، جاے پٮ۪وان متعین کرٕنۍ، اَمہِ پتہٕ ہیٚکہِ ہا یہِ بدکٲری۔ ییٚمہِ ساتہٕ وٕنکیٚنس یہِ گۄناہ آسہِ کرُن، موبایل فون چھُ برونٛٹھ کنہِ تھاوُن، أمِس چھَنہٕ نزدیٖک گژھنٕچ ضروٗرت تہِ پتہٕ۔ وقت چھُ قریب سپدان۔ بیٛاکھ اکھ معنی، ؤری آسہِ باسان رٮ۪تس سُم، رٮ۪تھ آسہِ باسان ہفتس سُم، ہفتہٕ آسہِ باسان دۄہس سُم، دۄہ آسہِ باسان گھنٹس سُم، گھنٹہٕ آسہِ باسان منٹس سُم، منٹ آسہِ باسان سیکنڈس سُم۔ تی چھُ وٕنکیٚنس لبنہٕ تہِ یِوان۔ بعضے لوٗکن نِش چھُ یہِ تہِ بوٗزمُت، کٲم چھِ تیٖژاہ، آوریار چھُ تیوٗتاہ، بے برکتی چھِ وقتس تیوٗت سپدان، 24 گٲنٛٹہٕ تہِ چھِنہٕ کم باسان، 24 گٲنٛٹہٕ چھِنہٕ زیادٕ باسان کینٛہہ، 24 گٲنٛٹہٕ چھِ کم بعضے لوٗکن باسان۔ دپان دۄہ گژھِ بیٚیہِ ہنا بوٚڑ آسُن۔ کٲمٕے ییٚلہِ نہٕ اَندِ، اتھ کیٛاہ وجہ؟ اتھ چھُ بوٚڑ وجہ یِہوٚے۔ خداوند کریم کرن بیان، ییٚمہِ ساتہٕ اکھ انسان مےٚ برونٛٹھ کنہِ سجدٕ ترٛایہِ نہٕ کینٛہہ، مےٚ برونٛٹھ کنہِ سرنڈر کرِ نہٕ کینٛہہ، یہِ کرناون بہٕ تِمن انسانن برونٛٹھ کنہِ سرنڈر، یِم نہٕ أمِس سۭتۍ شکلہِ تہِ آسن رلان تہٕ یِم نہٕ أمِس سۭتۍ عقلہِ تہِ آسن رلان۔ تی چھُ وٕنکیٚن سپدان۔ یُس انسان نہٕ مےٚ برونٛٹھ کنہِ جُکنہٕ خٲطرٕ آسہِ تیار کینٛہہ، پروردگار عالمین کرن بیان، یہِ انسان جُکاون بہٕ تِمن لوٗکن برونٛٹھ کنہِ، یِمن لوٗکن برونٛٹھ کنہِ یِہُنٛد وہم و گُمان تہِ آسہِ۔ یہِ آسہِ بیٛاکھ فتنہٕ، بیٛاکھ فتنہٕ یتھ اُمتس منٛز۔ رسول کائنات علیہ الصلوۃ والسلام کرن بیان، علم یی دُنیاہس منٛز تھوٚد تُلنہٕ۔ اتھ چھِ مختلف الفاظ آمٕتۍ، اتھ چھِ مختلف معنی آمٕتۍ کڑنہٕ۔ اکھ معنی یہِ، یِم علماء حق آسن، شاباش، یِم علماء، تِمن تُلہِ پروردگار ییٚمہِ رویہِ زٔمیٖن پٮ۪ٹھ تھوٚد۔ وجہ، تِہنٛز قدر آسہِ نہٕ یِوان دُنیاہَس منٛز کرنہٕ۔ پروردگار دَپٮ۪کھ، تُہنٛز قدر چھَنہٕ دُنیاہَس منٛز سپدان کینٛہہ۔ ؤلِو میٛانیو بندو، بہٕ کرہو آسمانَس پٮ۪ٹھ تُہنٛز قدر۔ تُہۍ وٕچھِو پٔتمہِ ؤری، پٔتمیو دۄیو ؤریو پٮ۪ٹھ کۭتیاہ علماء کرام گُزرے یَتھ اُمتَس منٛز۔ چوٹی ہٕنٛدۍ علماء کرام، مفسرین قرآن، محدث گُزرے، شیخ الحدیث گُزرے۔ وجہ کیٛاہ؟ تِمن آیہِ نہٕ قدر کرنہٕ۔ ییٚمہِ ساتہٕ تِم مران چھِ، پتہٕ چھِنہٕ تورٕے آسان سوشل میڈیاہس پٮ۪ٹھ کۭتیاہ فوٹو چھِ تِہنٛدۍ یِوان اپلوڈ کرنہٕ۔ مگر زِندٕ زُوَس چھِنہٕ قدردٲنی کران۔ یہِ آسہِ بیٛاکھ فتنہٕ۔ بیٛاکھ معنی اَتھ یہِ، علم آسہِ اِنسان حٲصِل کران، مگر أمِس آسہِ مُقابل خٲطرٕ یہِ علم ضروٗرت۔ علم آسہِ اِنسان پران، مگر أمِس چھُ آسان ہمسایس أہرٕ بیٚہناوُن، أمِس چھُ آسان اَن پڑھس دباو ترٛاوُن۔ مےٚ تہِ چھِ حرفن ژورن ہٕنٛز شاید جانکٲری گٔمٕژ۔ علم چھُ اِنسان حٲصِل کران، أمِس چھُ سُہ اِنسان یُس دارالعلومس منٛز 10 ؤرین چھُ پران، 20 ؤرین چھُ پران، أمِس چھُ آسان أمِس سۭتۍ بحث لاگان کرُن، شاید مےٚ تہِ چھِ چانہِ کھۄتہٕ زیادٕ خبردٲری۔ بیٛاکھ چیٖز، علم آسہِ اِنسانس گوٚمُت حٲصِل، مگر اتھ علمس سۭتۍ سۭتۍ أمِس آسہِ نہٕ اتھ علمس مُطٲبِق عمل لبنہٕ یِوان۔ یہِ چھِ عام وٕنکیٚنس کتھ اکھ، عام کتھ۔ مولوی صٲبن چھِ بے قدری، سُہ چھُ حق، مگر مولوی صٲب تہِ چھُنہٕ سُہ منشا اپناونہٕ خٲطرٕ تیار کینٛہہ یُس تِمن پزِ اپناوُن۔ مولوی صٲب تہِ پھسے تِمن سکینڈلن منٛز، یِمن منٛز نہٕ تٔمِس پان مُلوث پزِ کرُن۔ مولوی صٲب تہِ چھُ بعضے تِم گۄناہ کران، یِمن وٕچھِتھ اکھ شیطان تہِ چھُ منٛدچھان۔ دۄشوٕنی درٮ۪ن چھُ خطا، دۄشوٕنی درٮ۪ن چھُ۔ نہ چھُ اَسہِ تگان ذمہٕ دٲری اپناوٕنۍ، نہ چھُ مقتدین تگان ذمہٕ دٲری اپناوٕنۍ۔ مولویس کوٚر سٹیج فراہم خۄداین۔ أمِس اوس سمجھُن، یہِ سٹیج بناوان بناوان کۄس محنت چھِ کٔرمٕژ رسول تاجدار صلی اللہ علیہ وسلم ہن۔ مگر یہِ مولوی صٲب چھُ وٕنکیٚن کٲم کران، أمۍ چھِ یہِ سٹیج کنچی بنٲومٕژ۔ یہِ چھُ اُمتس اَمہِ سۭتۍ ژٹان، یہِ چھُ اُمتس اَمہِ سۭتۍ بگاڑ تراوان، یہِ چھُ اُمتس اَمہِ سۭتۍ فتنس منٛز مبتلا کران۔ یہِ چھُ سُہ سبق ہیٚچھناوان لوٗکن، یُس نہٕ خۄداین تہٕ خۄداے سٕنٛدۍ رسوٗلن أمِس اجازت اوس دیُتمُت۔ یہِ تہِ چھُ وٕنکیٚنس لبنہٕ یِوان۔ پنٕنۍ شہرت، ییٚمِس اِنسانس مشہوٗر چھُنہٕ آسان گژھُن، رب بچٲیِن اَمہِ مشہوٗر گژھنہٕ نِش، اَتھ چھُ حِساب تہِ پگاہ۔ أمِس چھُ معموٗلی فون کال اکھ کرٕنۍ کٲنٛسہِ محدثس، بحث کرُن، یہِ چھُ تَمے ساتہٕ کٔشیٖرِ اندر وائرل گژھان، مشہوٗر سپدان۔ یہِ چھُ بحث زیادٕ زیادٕ لاگان کرٕنۍ، کیازِ أمِس چھِ خواہش آسان، بہٕ گژھٕ زیادٕ کھۄتہٕ زیادٕ مشہوٗر۔ ییٚمِس اِنسانس یوٗت علم، تٔمِس پزِ تیوٗتاہ کھوژُن پروردگار سُنٛد دربار۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ چھُ کران بیان، ییٚمہِ اُمتُک ساروی کھۄتہٕ بوٚڑ مُنافِق چھُ سُہ اِنسان، ییٚمہِ اِنسانن علم کوٚر حٲصِل، مگر اَتھ علمس پٮ۪ٹھ ٲسٕس نہٕ پتہٕ عمل لبنہٕ یِوان۔ وٕنکیٚنس کس أکِس چھُنہٕ علم؟ علمہٕ وول چھُنہٕ سُے یوت کینٛہہ یُس پیٖرِ پٮ۪ٹھ چھُ واز پران، نہ، یہِ چھِ غلط فہمی۔ بعضے چھُ مُقتدیو منٛز تیُتھ اِنسان آسان زیادٕ زانن وول، أمِس چھُ مولوی نہِ کھۄتہٕ زیادٕ علم آسان۔ یہِ چھُ بیان کرنُک آرٹ اکھ، سپیچ اکھ، باقٕے چھُنہٕ یہِ کانٛہہ معاملہٕ۔ ہر أکِس اِنسانس چھَنہ پتہ نٮ۪مازِ پانٛژھ وقت چھِ فرض مُسلمانس، پرنہٕ خٲطرٕ چھا تیار؟ پرٛٮ۪تھ أکِس اِنسانس چھَنہ پتہ ہمسایس سحر کرُن چھُ گۄناہ؟ پتہ چھا حض؟ تھدِ پاوان حض، پتہ چھا؟ أسۍ چھا اپناونہٕ خٲطرٕ تیار؟ ہر أکِس اِنسانَس چھَنا پتہ، پنٕنۍ خاندارِنۍ تہٕ پنٕنۍ کوٗر بازرَس منٛز تھاوٕنۍ چھَنہٕ جٲیِز کینٛہہ۔ اِنسان چھُ اَتھ پٮ۪ٹھ عمل کران۔ ہر أکِس اِنسانَس چھَنا پتہ، مےٚ گژھِ نہٕ موج بیٚنہِ بلا ضروٗرت مارکیٹ نیرٕنۍ کینٛہہ، الا کہِ ضروٗرت آسہِ، تَمہِ ساتہٕ چھُ جٲیِز۔ اِنسان چھُ یہِ اپناونہٕ خٲطرٕ گرس منٛز تیار۔ ہر أکِس اِنسانَس چھَنا پتہ، فضوٗل وقت پٮ۪نجَن پٮ۪ٹھ ضایع کرُن چھُ گۄناہ۔ یہِ کتھ چھَنا جوانن وٕنکیٚنس پتہ؟ ہر أکِس چھَنا پتہ، ریشے مُبارک تھاوُن چھُ وٲجِب، تھاونہٕ خٲطرٕ چھا تیار؟ ہر أکِس اِنسانس چھَنا خبر، مٲلِس ماجہِ سۭتۍ حُسنِ سلوٗک کرُن چھُ فرض، کرنہٕ خٲطرٕ چھا تیار؟ ادٕ بہٕ تُلہٕ صُبحٲے بیگا تہٕ واتہٕ درسگاہس منٛز، شامن واتہٕ 9 بجے، مٲلِس چھُس بہٕ سُے سبق ہیٚچھناوان۔ میانیو ٹاٹھیو، یہِ چھَنہٕ دیٖندٲری کینٛہہ۔ میانیو بُزرگو، یہِ چھَنہٕ دیٖندٲری کینٛہہ۔ اَسہِ پَزَن یِم معاملہٕ سَمجھِنۍ، اَسہِ پَزَن یِم کَتھٕ ہیٚچھنہِ، اَسہِ پَزَن یِم کَتھٕ ہیٚچھناوٕنۍ پَنٕنۍ اولاد۔ ییٚمہِ ساتہٕ أسۍ یِمَن چیٖزَن منٛز پَنُن پان بَچاوو، ییٚمہِ ساتہٕ أسۍ یِمَن چیٖزَن منٛز پَنُن پان بَچاوو، رسول کائنات علیہ الصلوۃ والسلامن کوٚر بیان، میٲنِس اُمتس منٛز یِن عنقریب تِم فتنہٕ، فتنہٕ یِن تِتھ کٔنۍ، یِتھ کٔنۍ أسۍ مال چھِنہ ژٹان، یا تسبیح دِمو ٹُک، یہِ ژٹو، اتھ کِتھ کٔنۍ پیٚن یِم پھٔلۍ پتھر، پیدر پیٚیہِ پیٚن یِم پتھر۔ رسول تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، یِتھے کٔنۍ یِن پیدر پیٚیہِ فتنہٕ یِن اتھ اُمتس منٛز، اور فتنہٕ آسن تیٖتۍ خطرناک۔ میون ٹوٹھ اُمتی یُس آسہِ، سُہ کرِ پسند پہاڑس منٛز بِہُن اور پنُن دیٖن تتنس بچاوُن۔ میانیو بُزرگو، فتنہٕ چھِ وٕنکیٚنس لبنہٕ یِوان۔ دۄہ کھۄتہٕ دۄہ چھِ نٔے نٔے فتنہٕ رونما سپدان۔ رسول کائنات علیہ الصلوۃ والسلامن کوٚر بیان، فتنہٕ آسن تیٖتۍ خطرناک، بیہوُن انسان آسہِ کھڑا وٲلۍ سٕنٛدِ کھۄتہٕ بہتر، کھڑا روزن وول انسان آسہِ پکوُن سٕنٛدِ کھۄتہٕ بہتر، پکوُن انسان آسہِ تیز پکن وٲلِس انسان سٕنٛدِ کھۄتہٕ بہتر، تیز پکن وول انسان آسہِ دور تُلن وول آسہِ تیز پکن وٲلِس انسان سٕنٛدِ کھۄتہٕ بہتر۔ بہتر کیازِ آسن؟ پرٛٮ۪تھ أکِس انسانس ییٚتنس پنُن دیٖن بچاونُک پناہ آسہِ لبنہٕ یِوان، سُہ گُسِن توٚتنس اور پنُن دیٖن کٔرِن محفوٗظ۔ تۄہہِ چھا باسان وٕنکیٚنس انسان چھُ گرس منٛز یا مارکیٹس منٛز دیٖن ہٮ۪کان پنُن بچٲیِتھ؟ انسان چھُنہٕ ہٮ۪کان بچٲیِتھ کُنہِ جایہِ۔ اگر چھُ وٲحد جگہ، مےٚ باسان سُہ چھُ مساجد، سُہ چھِ یِم سٲنۍ خانقاہ، تِم چھِ یِم سٲنۍ مدارس، ییٚتنس وٕنکیٚنس سون دیٖن محفوٗظ لبنہٕ چھُ۔ وۄنۍ چھُ سوال پٲدٕ سپدان، یِم چھِ واریاہ فتنہٕ، واریاہ فتنہٕ یتھ اُمتس منٛز۔ مےٚ کٔرۍ کینٛہہ بیان، یِمو فتنو نِش کِتھ کٔنۍ ہیٚکہِ اکھ انسان بٔچِتھ؟ وۄنۍ چھُنہ دٲدِ چھُنہ علاج تہِ ضروٗرت۔ کِتھ کٔنۍ ہیٚکہِ اکھ انسان یِمو تمام فتنو نِش بٔچِتھ؟ اگر رب الکائناتن پروردگارن زندگی بخٕچ، نٔیِس جمعہس پٮ۪ٹھ کرو بیان، کم کم لائحہ عمل پزن اسہِ اپناوٕنۍ۔ یِمو چیٖزو سۭتۍ اکھ انسان ہیٚکہِ یِمو فتنو نِش پنُن پان بچٲیِتھ۔ ہر أکِس انسانس چھِ خبر، میانہِ زندگی منٛز کُس فتنہٕ چھُ سپدان۔ کٲنٛسہِ چھُ اولادن ہُنٛد فتنہٕ، کٲنٛسہِ چھُ مالُک فتنہٕ، کٲنٛسہِ چھُ زٔمیٖنُک فتنہٕ، کٲنٛسہِ چھُ شرابُک فتنہٕ، کٲنٛسہِ چھُ چرسُک فتنہٕ، کٲنٛسہِ چھُ بے نمٲزی ہُنٛد فتنہٕ، کٲنٛسہِ چھُ مار پیٖٹ مٲلِس ماجہِ کرُن۔ مگر بیٛاکھ کتھ تہِ تھاوہو ؤنِتھ، مول موج تہِ چھُنہٕ پنُن حق ادا کران وٕنکیٚن کِس وقتس منٛز۔ اکھ حدیث مبارک کرو بیان، امہِ پتہٕ کرو اختتام۔ یوٗت حق اولادن چھُ مٲلِس ماجہِ خدمت کرنُک، تمہِ کھۄتہٕ تہِ زیادٕ حق چھُ مٲلِس ماجہِ تہِ پننٮ۪ن اولادن ہٕنٛز خدمت کرُن۔ خدمت امہِ لحاظ، یِمن رٕژ پرورش کرٕنۍ۔ وٕنکیٚنس چھُنہٕ سانٮ۪ن گرن منٛز یہِ ماحول لبنہٕ یِوان کینٛہہ۔ ٲخری حدیث مبارک کرو بیان، اختتام کرو۔ عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس منٛز آو مول اکھ۔ دوٚپُن، میون اولاد ہسا چھُ نافرمان، یہِ ہسا چھُنہٕ میون مانان۔ ییٚمہِ ساتہٕ یہِ اننہٕ آو، مختصر ژھۄٹھ بوٗزِو، ییٚمہِ ساتہٕ یہِ اننہٕ آو، أمِس اولادس آو مار کرنہٕ، أمِس اولادس آیہِ چوب دِنہٕ۔ ییٚمہِ ساتہٕ أمۍ چوب رٔٹۍ، أمۍ ووٚن عمر فاروق رضی اللہ تعالیٰ عنہس، دوٚپنس، اے امیر المومنین، رضی اللہ تعالیٰ عنہ، ژےٚ دِنِتھ چھُ وۄنۍ پوٚز کتھ چھےٚ، مگر أمِس مٲلِس تہِ ہے چھِ کینٛہہ حق، یِم أمِس کورِ پٮ۪ٹھ آسان، یِم أمِس نیٚچوِس پٮ۪ٹھ آسان۔ ژٕ وَن تہٕ أمسٕے میٲنِس مٲلِس، ژٕ چھُکھا تِم حق ادا کران کِنہٕ؟ کتھ چھُو حض بوزان؟ ژٕ چھُکھ حض تِم حق ادا کران کِنہٕ کِہیٖنۍ؟ دوٚپنَس، کم حق؟ دوٚپنَس، أکِس مٲلِس چھِ آسان پننٮ۪ن اولادن پٮ۪ٹھ بٔڑۍ ترٛےٚ حق۔ کٔژ حض؟ ترٛےٚ حق۔ گۄڈٕنیُک حق، ییٚمہِ ساتہٕ أمِس نکاح اوس کرُن، أمِس اوس دیٖندار خاتوٗن سۭتۍ کرُن۔ أمۍ چھِ سوٗڈٲنۍ آتش پرست گرس منٛز أنمٕژ۔ مےٚ کۄس تربیت گژھِ أمِس مٲلۍ سٕنٛدِ سۭتۍ؟ گۄڈٕنِکِس معاملس منٛز گوٚو مول فیل۔ دوٚپنَس، وۄنۍ ییٚمہِ ساتہٕ بہٕ زایوس، أمِس اوس کرُن صحابہٕ صٲبن ہُنٛد ناو، أمِس اوس کرُن انبیاہن ہُنٛد ناو، أمِس اوس کرُن بزرگانِ دیٖنن ہُنٛد ناو۔ أمِس ییٚمہِ ساتہٕ بہٕ زایوس، أمِس اوس مُسلمان ناو کرُن۔ أمۍ چھُ مےٚ ناو کوٚرمُت جعل، یُس یہوٗدی ناو چھُ۔ گوٚو دوٚیمِس معاملس منٛز تہِ مول فیل۔ ترٛیٚیمِس معاملس اندر ییٚمہِ ساتہٕ بہٕ بوٚڑ گٔیوس، أمِس اوسُس بہٕ مسجد پاکس کُن اَنُن، أمِس ٲس مےٚ درسگاہٕچ وَتھ ہاوٕنۍ، أمِس ٲس مےٚ مکتبٕچ وَتھ ہاوٕنۍ، أمِس ٲس مےٚ بہتری ہٕنٛز وَتھ ہاوٕنۍ۔ یہِ مول چھُ پانہٕ گۄنہَن منٛز لت پت، یہِ گوٚو مول چھُ پانہٕ بدکٲری اندر لت پت، یہِ کیٛاہ تربیت ہیٚکہِ مےٚ کٔرِتھ؟ دَپان، یہِ نیٚچوٗ آو یَلہٕ ترٛاونہٕ، أہٕنٛدِس مٲلِس آو وَننہٕ، ژےٚ ہِوٮ۪ن مالٮ۪ن چھُنہٕ حق یہِ وَننَس کینٛہہ کہِ میون اولاد چھُ نافرمان۔ کتھ چھِ حض فِکرِ تران؟ یِہوٚے پنُن پنُن مول ترٛٲیتن پننہِ پننہِ جایہِ، یِہوٚے اکھ حدیث مبارک برونٛٹھ کنہِ۔ یہِ سوٗنٛچتن پننہِ جایہِ۔ یِمو ترٛیٚیو کتھو منٛز چھُسا بہٕ اکھ کتھ اپناونہٕ خٲطرٕ تیار کِنہٕ کِہیٖنۍ؟ اولاد نافرمان بنن، تتھ چھُنہٕ کانٛہہ شک، مگر مول تہِ چھُنہٕ پانہٕ سیوٚد پکان، مول تہِ چھُنہٕ پانہٕ سیوٚد پکان کینٛہہ۔ ییٚمہِ ساتہٕ یہِ کوٗر گرِ أمِس آسان چھِ، اکھ مثال دِمہو، یہِ چھِ اَمہِ ساتہٕ گاو اَننہٕ خٲطرٕ گژھان تیار کینٛہہ۔ دَپان کیٛاہ، میٛانہِ کورِ تَگہِ نہٕ گاو اَنٕنۍ، میٛانہِ کورِ تَگہِ نہٕ گاو رَچھِنۍ کینٛہہ۔ ییٚمہِ ساتہٕ أمِس لُکہٕ ہٕنٛز نۄش گرٕ واتان چھِ، وٕنہِ چھِ نِشٲنۍ آسان کرنَے، أمۍ چھِ گاو آسان گرس منٛز تھٲومٕژ۔ کیٛازِ؟ مسلہٕ چھُ والُن کٔمِس؟ لُکہٕ ہٕنٛز کورِ۔ میٛانہِ بُزرگا، میٛانہِ حٲج صٲبا، گۄڈٕنِکِس صفس نٮ۪ماز پرن والہِ بُزرگا، ژےٚ کیٛازِ چھُے نہٕ یہِ دٮ۪ماغس منٛز خیال گژھان؟ ییٚمہِ ساتہٕ نہٕ ژٕ پننہِ کورِ مُتعلق چھُکھ یہِ برداشت کران، لُکہٕ ہٕنٛز کورِ مُتعلق کِتھ کٔنۍ چھُکھ برداشت کران؟ یِموٕے یِموٕے چیٖزو سۭتۍ چھُ اِنسانس فتنُک مُبتلا۔ یِموٕے یِموٕے کامیو سۭتۍ چھُ اِنسان فتنس منٛز مُبتلا سپدان۔ پتہٕ چھَنہٕ مارکیٹس منٛز سانہِ نٮ۪ماز تہِ قبوٗل آسان، پتہٕ چھَنہٕ مارکیٹس منٛز سانہِ نٮ۪ماز تہِ لُکن یژھان۔ پتہٕ بعضے اوقات لوٗکھ ونان، أسۍ چھِ بے نمٲزی ٹھیٖک یِمن نٮ۪مازِ گُزارن نِش۔ بہرحال، پرٛٮ۪تھ کٲنٛسہِ پزِ پننہِ پننہِ جایہِ سونٛچُن، بہٕ کتھ غلطی منٛز چھُس مُبتلا، بہٕ کتھ فتنس منٛز چھُس مُبتلا، بہٕ کرٕ ہا یہِ پننہِ پننہِ جایہِ یہِ فتنہٕ دوٗر۔ ییٚمہِ ساتہٕ أسۍ یِم چیٖز کرو، سٲنِس سماجس یی بہار۔ ییٚمہِ ساتہٕ أسۍ یِم چیٖز کرو، سانٮ۪ن گرن اندر یی بہار۔ پروردگار بوٗزِن، اسہِ بچٲیِن پرٛٮ۪تھ اکہِ فتنہٕ نِش۔ پروردگار بوٗزِن، یتھ اُمتس بچٲیِن ہر اکہِ فتنہٕ نِش۔ رب العالمین کٔرِن سانٮ۪ن گرن یِمو فتنو نِش حفاظت عطا۔ اسہِ کٔرِن حفاظت عطا، اسہِ کٔرِن ہدایت عطا۔ یِمو دعا خٲطرٕ ووٚنمُت پروردگارا، یُس نہٕ ذہنس منٛز تہِ چھُ کِہیٖنۍ۔ فاروق صٲب چھِ بٮ۪مار، باقٕے حضرات تہِ چھِ بٮ۪مار، پروردگارا شفایہِ کامل کَرُکھ عطا، شفایہِ عاجل کَرُکھ عطا۔ گرس اندر ییٚمِس ییٚمِس یۄس پریشٲنی، پروردگارا سۄ پریشٲنی کر دوٗر۔ پروردگارا اسہِ بناو نام تہٕ معاذ۔ پروردگارا یتھ اُمتس کر اتفاق عطا۔ رۄبا اسہِ کر اتفاق عطا۔ رۄبا اسہِ کر محبت عطا۔ پروردگارا اسہِ کر خلوص عطا۔ پروردگارا اسہِ بناو اکھ أکۍ سُنٛد ذات برداشت کرنُک توفیق۔ پروردگارا اسہِ دِ اکھ أکۍ سٕنٛز دیندٲری برداشت کرنُک توفیق۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.